تُہۍ روٗزِو بڑٕ اطمینان سان۔ بہٕ اوسُس عرض کران، 40 زنٮ۪ن کرِ شفاعت کُس؟ حافظِ قرآن۔ ژےٚ بنووُتھ نیٚچوٗ ڈاکٹر، ٹھیٖک چھُ، أمۍ سٕنٛز کٲم چھِ یوٚتام ژےٚ نبض چھی چلان۔ ییٚلہِ نہ روح درٛاو، ڈاکٹر سٕنٛز ڈاکٹری مۄکلے، پتہٕ چھُکھ ژٕ یِوان درسگاہ کوٚت؟ جامع رضا العلوم۔ وَلہٕ حظ، مےٚ حظ گُزریو بابہٕ صٲب، اَسہِ حظ گُزریو فلٲنۍ، فلٲنۍ دٮ۪دٕ صٲب گُزرے، تَلہٕ سا یِم بچہٕ سوزُکھ، یِم پرِہن قرآنِ مجیٖد۔ امیُک ایٖصالِ، امیُک ثواب دِمہو أمِس میتس۔ کیازِ میانیو دوستو، گوٚو یِمن بچن ہٕنٛز ڈاکٹری چھِ شروع گژھان ییٚلہِ ژٕ قبرِ اندر چھُکھ آسان۔ اور میانیو دوستو، توے فرمو حضرت رسول اکرم فرمو، اذا مات الانسان انقطع عمله، ییٚلہِ انسان نیران چھُ کائنات اندر، أمۍ سٕنٛز عمل چھُ منقطع گژھان، الا من ثلاث، ترٛےٚ چیٖز چھِ روزان زاویہ موجود۔ کیٛاہ کیٛاہ؟ او صدقۃ جاریہ، اگر أمۍ پننہِ اتھٕ کانٛہہ صدقہ جاریہ کٲمہ کٔر، او علم ینتفع به، سُہ علم کوٚرُن بچن عطا، اور ییٚمہِ سۭتۍ أمِس پانس فٲیدٕ واتہِ، او ولد صالح، بیٚیہِ اوسُس اولادِ صالح، یدعو لہ، یُس یِہنٛدِ خٲطرٕ مغفرتٕکۍ دعا آسہِ کران۔ میانیو دوستو، ییٚتہِ چھُ تُہنٛدِ خٲطرٕ بوٚڑ اکھ ذخیرٕ تیار گژھان۔ سُہ گوٚو، یِم بچہِ چھِ قرآنِ مجیٖد حفظ کران۔ الحمدللہ، الحمدللہ، ثم الحمدللہ۔ مےٚ چھُ اُمید قوی، تُہۍ تھٲیِو یتھ درسگاہس خیال، دارالعلومس خیال۔ کیٛاہ تھٲیِو؟ بوٗزِو کیٛاہ خیال۔ ابراہیم علیہ السلام اوس کعبہٕ بناوان۔ کیٛاہ اوس بناوان؟ زٮ۪ن ساران اسماعیل علیہ السلام، آب ساران اسماعیل علیہ السلام، تعمیٖر کُس کران، سیرِ کُس لاگان؟ جلیل القدر پیغمبر حضرت ابراہیم علیہ السلام۔ مگر ییٚتھس ییٚتھس یِمن مٲلۍ پٔترن ہُنٛد ذِکر چھُ، تتھس چھُ گۄڈٕ حضرت ابراہیم علیہ السلام سُنٛد ذِکر، پتہٕ چھُ حضرت اسماعیل علیہ السلام سُنٛد ذِکر۔ اگر ادارٕ لۄکٕٹۍ بچہِ چھِ یِم چلاوان، یِم سٲنۍ اولاد، مگر مویہِ سفیدس کیٛاہ ذمہٕ دٲری، ییٚمہِ گامہٕ کٮ۪ن زِٹھٮ۪ن کیٛاہ ذمہٕ وٲری؟ نبی پاک علیہ السلامس آو فرماونہٕ، اسہِ ؤنِو حظ ییٚتھس ییٚتھس یِمن مٲلۍ پٔترن ہُنٛد تذکر، تتھس چھُ گۄڈٕ تذکر ابراہیم علیہ السلام سُنٛد، ادٕ چھُ اسماعیل علیہ السلام سُنٛد۔ یہِ کیٛاہ حظ وجہ؟ فرمووُکھ، ہل برکۃ ما باکابرکم، تُہنٛدٮ۪ن کامٮ۪ن منٛز گژھِ آسٕنۍ مویہِ سفیدن ہُنٛد دستِ پاک شٲمِل، تمہِ سۭتۍ ہسا گژھِ تُہنٛدٮ۪ن کامٮ۪ن منٛز برکت۔ لہذا اگر یِم بچہِ ادارٕ چلاین، مگر ییٚتہِ چھِ غیوٗر بستی چھم گُزٲرِش، تُہُنٛد دستِ شفقت گژھِ یِمن بچن کلس پٮ۪ٹھ آسُن۔ ہل برکۃ ما باکابرکم، تُہُنٛد خٲلی اتھٕ پٮ۪ٹھ تھاونس چھُ یِہنٛدِس یتھ چلاونس واریاہ برکت، انشاء اللہ المستعان۔ اُمید قوی چھم ییٚمہِ بستی والٮ۪ن ہٕنٛز، چلاین یِمے، یِمے زانن نصاب، یِمے زانن سیلبس، یِمے زانن پرناوُن، مگر زِٹھٮ۪ن ہُنٛد گژھِ دستِ شفقت یِمن جوانن کلس پٮ۪ٹھ تھاوُن۔ انشاءاللہ مےٚ چھُ اُمید قوی، امے حوالہٕ کٔر مےٚ گُزٲرِشات۔ یِم چھِ سُہ مِشن چلاوان۔ ییٚلہِ صحابی اکھ گوٚو مکہ پٮ۪ٹھ مدینہ شریف، دوٚپُن، بہٕ ترٛاوناوکھ قۭدۍ یَلہٕ جُبیر ابن مطعم رضی اللہ تعالیٰ عنہ۔ تتہِ وُچھُن مدینہ پاک چہِ مسجد منٛز نبی پاک صلی اللہ علیہ وسلم شام نماز پران، اکے آیت بوٗز أمۍ صحابین، ایمان اوسُس اننے، اکے آیت بوٗزُن نیٚبرٕ کنۍ۔ ییٚلہِ سلام پھِر ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو، اندر ژاو جُبیر ابن مطعم رضی اللہ تعالیٰ عنہ، دوٚپُن، ہتس بہٕ آیوس قۭدۍ یَلہٕ ترٛاونہٕ، مگر اتھ قرآنس کیٛاہ اثر چھُ؟ مےٚ پرنٲیِو حظ جلدی جلدی کلمہٕ تہٕ بہٕ بنہٕ مُسلمان۔ یہِ چھِ عظمتِ قرآن۔ یِہے کٲم چھِ یِم انجام دِوان سٲنۍ یِم اولاد، مگر تُہنٛز چھِ دستِ شفقتٕچ ضروٗرت، تعاوُنٕچ ضروٗرت، نظر گُزرِ ہٕنٛز ضروٗرت۔ انشاءاللہ وٕچھِو، یہِ باغ ییٚلہِ پھلہِ، تُہنٛدسٕے یوت یتھ بستی نہٕ کینٛہہ، انشاءاللہ امہِ سۭتۍ گژھِ سورُے ضلع شُپین تہِ فیض یاب۔ یتھ یتھ بستی منٛز یِم بچہِ گژھن، سۄ بستی گژھِ فیض یاب۔ اور انشاءاللہ المستعان، یہِ چھم تُہنٛدِس خدمتس منٛز کینٛہہ گُزٲرِشات تبلیغ نہٕ کینٛہہ، یِمن بچن گژھِ تھوڑا امہِ سۭتۍ ہمت میلٕنۍ۔ اہن سا، أسۍ کتھ کامہِ منٛز چھِ وٕنکیٚس، أسۍ کیٛاہ چھِ کران؟ اللہ تعالیٰ کٔرِن یِمن تہِ اتھ منٛز عافیت عطا اور تۄہہِ تہِ کٔرنو عافیت عطا، یِمن دِیِن تُہُنٛد ماننُک توفیق اور تۄہہِ دِینو یِمن دستِ شفقت تھاونُک توفیق۔ تہٕ ضمناً یِم پروردگارا یتھ بستی اندر بیمار چھِ، تِمن بخش شفا۔ خاصتاً چھُ اسہِ عزیز مکرم محترم محمد یونس صٲب، أمۍ سُنٛد اولاد اور اکہِ حٲدثُک شکار گوٚو۔ رب کائنات بخشنس شفای عاجل۔ یِم أمِس حاجات چھِ تِم کٔرنس روا۔ یِم امتٕکۍ بیمار تِمن تہِ بخش شفا۔ پروردگارا مرد و زن بیمارن شفا، جوان بیمارن شفا، معصوم بیمارن شفا، مرد و زن بیمارن شفا، امتانِ محمدیس مغفرت، لاولدن مغفرت، معلومن تہٕ غیر معلومن مغفرت۔ بہرحال، انشاءاللہ المستعان، مزید چھِ ییٚتھس اسہِ پنٕنۍ عزیز محترم ذاکر صٲب، یُتُے چھُم تُہنٛدِس خدمتس منٛز، یِم بچہِ چھِو ییٚتھس ادارس منٛز، وٕچھِو، یِم ییٚلہِ صُبحس اتھٕ کرن کھڑا، سورہ شعراء، آیت نمبر 85، 86، 87، ابراہیم علیہ السلام ترٛےٚ دعا کران، تہٕ بہٕ گژھٕ رۄخصت۔ أکِس منٹس منٛز کٔژ دعا؟ ترٛےٚ دعا کران کُس؟ ابراہیم علیہ السلام۔ بوٗزِو کیٛاہ، ولا تخزنی یوم تبعثون، پروردگارا، یُتھ نہٕ مےٚ نا اُمید کرکھ محشرس منٛز۔ کُس کران دعا؟ سبحان اللہ۔ پروردگارا، یُتھ نہٕ مےٚ نا اُمید کرکھ کر؟ محشر۔ بیٚیہِ واغفر لی، بیٚیہِ کٔرزِ مےٚ مغفرت، لأبی، بیٚیہِ کٔرزِ میٲنِس مٲلِس تہِ مغفرت۔ حالانکہ زانان چھُ آزر اوس مشرک۔ واغفر لی لأبی انہ کان من الضالین۔ پروردگارا، بہٕ چھُس زانان سُہ اوس گمراہ، سُہ اوس مشرک، مگر کیٛاہ کم گژھِ؟ اکھ کر مےٚ مغفرت، بیٚیہِ کر میٲنِس مٲلِس مغفرت۔ امہِ پتہٕ کیٛاہ فرمووُکھ؟ واجعلنی من ورثة جنة النعیم۔ بیٚیہِ چھُے قسم پننہِ قدرتُک، مےٚ بنٲوزِ جنتُک وٲرث۔ لہذا ابراہیم علیہ السلام چھُ مٲلِس خٲطرٕ مغفرتُک دعا کران۔ سبحان اللہ۔ یُس مول کیٛاہ اوس؟ مشرکانہ عقیدٕ۔ ایمان والیو، اسہِ چھِ زیادٕ ضروٗرت۔ صحابن ٲس نہٕ ضروٗرت، تِم ٲسۍ راتن ہُشارے آسان، تِمن ٲس نہٕ ضروٗرت کینٛہہ۔ ژےٚ چھے ضروٗرت۔ ییٚلہِ کُلِس مٮ۪وٕ چھُ آسان زیادٕ، تتھ چھِ ڈکھ تھاوان۔ پتہٕ ییٚلہِ زیادٕ پہن بار، پتہٕ چھِ تتھ ڈکھس ڈکھ تھاوان۔ أسۍ گژھو فرضس سۭتۍ سۭتۍ سنتن تہِ قٲیِل آسٕنۍ، مستحباتن ہٕنٛدۍ تہِ قٲیِل آسٕنۍ، دعان ہٕنٛدۍ تہِ چھِ أسۍ طلبگار۔ لہذا ژےٚ گژھِ پنُن اولاد تہِ پگاہ۔ پتہٕ پرو نماز۔ نہ، دپان مےٚ چھُنہٕ ٹایمٕے تیوٗتاہ۔ نہ، ذاکر صٲب چھُ۔ بہٕ چھُس دپان نماز پرو جلدی۔ نعت شریف ما پرِ کانٛہہ، کینٛہہ چھُنہٕ۔ لہذا چھم تُہنٛدِس خدمتس اندر۔ ادٕ کیٛاہ تیٚلہِ ووت ٹایم، بہٕ پرٕ نعت شریف اوس کُس تام ونان۔ لہذا چھم تُہنٛدِس خدمتس منٛز گُزٲرِش، أسۍ چھِ زیادَے مجبوٗر، أسۍ چھِ ڈکھن زیادَے مجبوٗر، أسۍ چھِ کمزور۔ اولیاء کاملین ٲسۍ راتس راتس عبادت کران، تِم ٲسۍ نہٕ دعان ہٕنٛدۍ مجبوٗر کینٛہہ۔ ییٚتہِ امام ابو حنیفہ رحمۃ اللہ علیہ حضرت چھِ بوزان، تِم ٲسۍ وتہِ پکان، امام ابو حنیفہ سۭتۍ چھُ امام ابو یوسف رحمۃ اللہ علیہ۔ بچو دوٚپ، یہِ چھُ سُہ امام، یہِ چھُنہٕ راتس شۄنٛگنٕے، یہِ چھُنہٕ راتس۔ امام یوسف فرماوان امام ابو حنیفہس کُن، حضرت بچہِ چھِ دپان، تُہۍ چھِو نہٕ راتس شۄنٛگنٕے، اتدری ما یقولون، تُہۍ چھِوا بوزان یِم بچہِ کیٛاہ چھِ ونان؟ فرمووُکھ، آ، یِمن چھُ مےٚ مُتعلق گُمان، أسۍ چھِنہٕ راتس شۄنٛگنٕے۔ مگر اے امام ابو یوسف علیہ رحمہ، قسم پروردگار سُنٛد، بچن چھُ مےٚ مُتعلق رُت گُمان، أزکہِ پٮ۪ٹھ شۄنٛگہٕ نہٕ بہٕ زٔمیٖنس پٮ۪ٹھ کینٛہہ۔ واللہ انام قط 40 سنة، 40 ؤرین شۄنٛگۍ نہٕ امام ابو حنیفہ زٔمیٖنس پٮ۪ٹھ کینٛہہ۔ کالہٕ کِسٕے وضوَس پٮ۪ٹھ پٔرٕکھ صبحٕچ فجر نماز۔ یہِ اوس نہٕ دعایہِ مغفرتُک محتاج کینٛہہ، مگر أمِس تہِ چھِ پنٕنۍ صاحبین مغفرتٕکۍ دعا کران۔ لہذا بوٚڑ بارٕ ذخیرٕ چھُ ییٚتہِ تیار گژھان، انشاءاللہ المستعان۔ اسہِ چھُ اُمید قوی تۄہہِ پٮ۪ٹھ، انشاءاللہ تُہۍ کٔرِو اتھ بھرپوٗر معاونت، تۄہہِ کرِ معاونت ذاتِ پاکِ حضرت اللہ جل شانہ۔ السلام علیکم ورحمۃ اللہ۔